چھِ بھگوت گیتایہِ ہٕنٛز 13ہِم ادھیا۔ عام پٲٹھۍ چھُ یہِ شروٗع گژھان شری بھگوان سٕنٛدِ وننہٕ سۭتۍ، مگر اکھ شلوک یُس چھُ، یہِ ہُریمان شلوک یُس ارجن دیون ووٚنمُت چھُ، تہٕ یتھ متعلق ترجمہٕ کارن چھُ ووٚنمُت، بھگوت گیتایہِ ہٕنٛدِس شلوکن ہٕنٛدِس تعدادس منٛز وضاحت سان، تہٕ اس لیے چھُنہٕ یتھ شلوکس کانٛہہ نمبر یتھ ادھیایہِ منٛز دِنہٕ آمُت۔ اس لیے تھاوہون أسۍ یہِ شلوک الگ پٲٹھی تہٕ کرو شروٗع ارجن دیونہِ سۭتۍ۔ پرکرت کیٛاہ گٔے، پورُش گوٚو کُس زناردن؟ ونو کتھ کھیترٕ بیٚیہِ کھیترٕ گے بھگوان تہٕ گوٚو کیٛاہ گیان؟ گیٚنہِ مےٚ زٲنۍ راوُم مےٚ اَمِچی زان کٔرِتھٕے وَتھ ژٕ ہاوُم۔ شری بھگوان چھُ ونان۔ ونان چھی یتھ شریٖرس کھیترٕ ارزن، امیُک تۄتھ زانوُن کھیترٕ گے آسن۔ یہِ زان کھیترٕ گے زیٖو آتما تہِ میژٕے، کھیترٕ کھیترٕ گے زانُن گیان چھُس بٕے۔ کھیترٕ یُس چھُے تہٕ یُتھ چھُے، اتھ ویکار کُس؟ تِتھے پٲٹھۍ کھیترٕ گے ہس کیُتھ سوباو چھُس؟ ونے ژھوٚٹۍ پٲٹھۍ اَمہِ کُے پانہٕ ویستار ژٕ بوز ارزن، ونے اَمہِ کُے بہٕ ویوہار۔ چھُ ویدو ساروٕے ووٚنمُت اَمیُک گیان، سٮ۪ٹھاہ نٔنۍ پٲٹھۍ وٮ۪ژھنٲومٕژ اَمِچ زان۔ ریشو نانا پرٛکٲری باوٕنمٕتۍ چھِنا بیٚیہِ برٛہم سوٗترو پد تہِ أنۍمٕتۍ۔ پرٛکرت بۄد پنٛژمہابھوٗت بیٚیہِ اہنکار تہٕ 10 اِندری تہٕ من بیٚیہِ پانٛژھ ویستار۔ یژھادٕے سۄکھ تہٕ دۄکھ بیٚیہِ پوٚز ژیتن، شریٖرُک پٮ۪نٛڈ تہٕ اَمہِ کُے ہوش دارن۔ ژٕ بوز ژھوٚٹۍ پٲٹھۍ کھیترُک چھُے یہِ ویستار، یۄہے بوز اَمہِ شریٖرُک پوٗرٕ دربار۔ ابھاو آسُن یہِ ابھیمانُک تہٕ کپٹُک، اہنسا بیٚیہِ کھیما بھاو آسہِ پزرُک۔ شوٚزر آسُن منس وٲنی اندر مان، گوٚرو سیوا شُدی انتہ کرن جان۔ اناسکت بیٚیہِ اہنکارُک ابھاوُن، زنم مرتیو بُجر روٗپ دۄکھ ویژارُن۔ کوٚت کوتُر ترٛٲے گردن اَتھٕ سۭتۍ ممتا، ٹوٹھ ٹوٹھ میلے اَتھ منٛز آسہِ سمتا۔ نیتی بھکتی تہٕ میونُے دھیان دارُن، بِہُن شۄد جایہِ تَے ایکانت ژھارُن، منش سمسار ویوہارس اندر یِم تِمن ہُنٛد سنگ نہٕ تھاوُن زن کینٛہہ تِم۔ نیتی روزُن ادھیاتم دھیانہٕ سۭتۍ لور کرُن پرماتمہٕ سُنٛد درشُن ژواپور۔ یہِ سورُے گیان ارزن بوز پوٚز چھُے، یہِ کینٛہہ وِپریٖت اَتھ اگیان چھُے سُے۔ وَنے وۄنۍ بوے زانن باتی ارزن، یہِ بوٗزِتھ یُس چھُ پانے موکھی سپدن پرم برہم آدی رُس یُس چھُے سناتن، نہ چھُے ست سُے است، نَے چھُے سُہ آسن۔ أمِس چھی پاد اَتھ تَے أچھ تہٕ مۄکھ کٔتۍ ژواپوٗرۍ کَن أمِس سمسارسٕے سۭتۍ۔ چھُ پانے اِندرین زانان سورُے تہٕ سۭتی اِندریو رُس واٹہٕ رُس سُے چھُ نِرگُن پانہٕ ٲسِتھ گۄن تہِ بوگان تہٕ سۭتی سارنٕے پالن کران جان۔ چھُ سارن پرٛانین روٗزِتھ اندر سُے تہٕ پانے نٮ۪بر ٲسِتھ سارنٕے چھُے ژراژر روٗپ پانے پانہٕ سوٗکھِم چھُ پانے نِش تہٕ دوٗر سارن پرم برٛہم۔ چھُ پرٛانین منٛز یہِ بٲگرٲوِتھ ژراژر چھُ یۄدوَے پانہٕ بٲگرن رُس برابر برہما روٗپ سارے زگتُک پانہٕ کرتار کران پالن چھُ وشنو رُدر سمہار۔ برٛہم چھُے تیزنٕے ہُنٛد تیز ارزن چھُ دوٗر مایایہِ ہُنٛد اندھکار آسن چھُ پانے گیان زاننس یوگۍ سُہ پانے کٔرِتھ واس سارنٕے ردین چھُ پانے۔ مےٚ ژھۄٹہِ پٲٹھۍ بوو مے کھیترٕ ونان کتھ تہٕ گوٚو کیٛاہ گیان زاننس یُگۍ سنان کتھ امیُک تۄتھ زٲنِتھٕے میونُے۔ بختی جان لبان میونُے سوروٗپ مے نِش چھُ واتان۔ پرکرتی تَے پوٚرُش کیٛاہ کرِ اَمِچ زان، چھِ یِم دۄشوَے انٲدی پزر مان۔ پرکرتی کِنۍ بیکار سپدان چھُ ارزن۔ پرکرتی زان چھے ترٛٮ۪ن گۄنن نَے کارن۔ پرکرت ہیتو بنان چھے یتھ شریرس، پورش ہیتو چھُ سۄکھ دۄکھ سۭتۍ بوگس۔ پورش پرکرت اندر روٗزِتھ چھُ بوگان، ترٛےٚ گۄن یِم پانہٕ پرکرت منٛز چھِ وۄپدان۔ گۄنن ہُنٛد سنگ یہِ زیٖوس ہیتھ ونان چھُس، رٕژن ناکار یوٗنین منٛز نِوان چھُس۔ پورش دُنیاہس اندر یِتھ بس چھُ سٲکھی کران، دارن چھُ سارین زیٖو روٗپی پرم برٛہم ست چِت آنند چھی ونان یس مہیشر پانہٕ پرماتما ونان تس۔ منُش زانان ییٚلہِ پرکرت پورش کیٛاہ، ژٕ بوز ارزن تٔمِس چھُنہٕ بیٚیہِ زنم زانٛہہ۔ چھِ کۭتیٛاہ تس پرم پورشس کران دھیان، وُچھان رد یس اندر تس تیز رزلان، وُچھان کۭتیٛاہ تٔمِس چھی گیان یوگی تہٕ کۭتیٛاہ چھِس وُچھان یِم کرم یوگی۔ چھِ یِم زٲنۍ وٲلۍ نٕے نِش گیان بوزان، سۄران بھگوان تٔمۍ سُنٛد دھیان داران، تِمن سمسار ساگر چھُے لگان تار۔ اتھ اندر چھُے نہٕ سمشے بوز ویستار۔ جگت سورُے چھُ پرکرت پورش سمہوک، یہِ کینژھا چھُے ستھاور بیٚیہِ زنگم بوک۔ چھِ درشٹی تس چھُ یُس ڈیشان بھگوان، ژراژر ناشوانن ناش رُس جان۔ یِہوے چھُے پوٚز وُچھن وول بوز ارزن، أمِس چھُے نا ژۄواپٲرۍ پانہٕ بھگوان۔ پورش یُتھ سارنٕے منٛز چھُے وُچھان سُے، سامان روٗپس یہِ پرمیشور شر لبان سُے، تٔمِس چھُنہٕ ناش ترٛاوان، چھُے پرم گت۔ چھُ پانے سُے پنُن آتما، یہِ چھے کتھ۔ چھُ یُس سٲری کرم زانان، پرکرت زانان، آتمس یُس چھُ آکرت۔ یہِ پرکرت سارنٕے کرمن ہُنٛدُے بیول وُچھن وول، سُے چھُ پٔزۍ پٲٹھۍ وُچھن وول۔ وُچھان یُس سارنٕے بھوتن سُہ بھگوان، کران یُس سارنٕے ویاپ پانہٕ ناران، وُچھان یُس پانہٕ تٔمۍ سُنٛد پوٗرٕ ویوہار، لبان سُے برٛہم تہٕ تٔمۍ سُنٛد پوٗرٕ ویستار۔ انادی بے گۄناتیٖت ناش رُستُے، شریٖرس منٛز چھُ روٗزِتھ آتما سُے۔ یِوان چھُے ولنہٕ بیٚیہِ کینٛہہ چھُس نہٕ لاران، اکرتا پانہٕ پرماتما چھُ روزان۔ چھُ یِتھ پٲٹھۍ ویاپ آکاش تام نِرلیپ، چھُ آتما تتھ شریٖرس زن دزان دیٖپ۔ چھُ روزان آتما نِرلیپ ارزن، چھُ دُنیاہس منٛز تہِ روٗزِتھ لورنہٕ آسان۔ چھُ یِتھ پٲٹھۍ سِریہِ زگتس گاشراوان، تِتھے پٲٹھۍ آتما پرٛاگاش ترٛاوان۔ چھُ کھیترِ آتما بوز پانہٕ بھگوان، چھُ سٲرسٕے کھیترس نوٚن گاش ہاوان۔ چھِ یِم یتھ کھیترٕ کھیترٕ یوگ بید باوس، یِمن بیٚیہِ مۄکلنُک آسان ہاوس۔ تِمے یِم گیانہٕ نیترو تتھ وُچھان چھِ، پرم آتما پرم برٛہم تِم لبان چھِ۔ یِتھ پٲٹھۍ وٲژ شریمد بھگوت گیتا روٗپی وپنِشد تہٕ برٛہم ودیا یوگ شاستر کِس شری کرشن تہٕ ارجُن دیونِس سموادس اندر کھیتر گیہ وِبھاگ یوگ ناوٕچ یہِ 13ہِم ادھیا اند۔ ہری اوم تت ست، ہری اوم تت ست، ہری اوم تت ست، ہری اوم۔